بہٕ وَنہٕ اکھ واقعہ، تھوڑا یی تۄہہِ سمجھ، عثمانِ غنی کیٛازِ چھُ اتھ روایت کران، تٔمِس کُس مقام چھُ۔ بخاری شریفس منٛز تہِ چھُ، مسلم شریفس منٛز تہِ چھُ۔ اکھ صحابہٕ صٲب چھُ، تس چھُ ناو حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ یہِ صحابہٕ صٲب چھُ فرماوان، بہٕ حض درٛاوُس اَکہِ ساتہٕ گرِ۔ کیٛازِ درٛاوُس؟ دَپان، مےٚ کوٚر گرِ اِرادٕ، ییٚتھٮ۪ن آز نبی آسہِ، تَتھٮ۪ن بہٕ بیٚہمَس رٲچھ۔ آز بیٚہمہٕ بہٕ باڈی گارڈ دۄہَس کَس؟ رسولِ کریم۔ ییٚلہِ صحابہٕ صٲب گرِ درٛاو، أمِس چھُ ناو ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ اَمہِ ساتہٕ ٲسۍ نبی صٲب مدیٖنہٕ کِس أکِس باغس منٛز۔ یہِ صحابہٕ صٲب آو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، آز بیٚہمہٕ بہٕ تۄہہِ رٲچھ۔ نبی صٲب فرمووُس، ٹھیٖک۔ یہِ بیوٗٹھ وۄنۍ باغ کِس دروازس پٮ۪ٹھ۔ اتھ باغس منٛز اوس کِہُر۔ نبی اکرم صلی اللہ علیہ وسلم ترٛٲے پنٕنۍ پایہِ نازنیٖن کتھ منٛز؟ کِہرِس کُن۔ بیٖٹھۍ۔ یہِ کتٮ۪ن بیوٗٹھ صحابہٕ صٲب؟ ہیا زورٕ وَن۔ دستک گوٚو۔ أمۍ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کُس تام چھُ دِوان دستک؟ یہِ ترٛاوہون حض اندر؟ نبی صٲبن فرمووُس، یُس یہِ دروازس پٮ۪ٹھ چھُنہ، أمِس دِ جنتٕچ بشارت۔ کیٛاہ دِس؟ پتہٕ دَپُس، وَلہٕ اَژ اندر۔ أمۍ صحابہٕ صٲبن ییٚلہِ دروازٕ یَلہٕ ترٛوو، یہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ کتہِ چھُ لیکھِتھ؟ بخاریَس منٛز، مسلمس منٛز۔ ابا بکر صدیق اوٚن تشریف، نبی صٲب فرمووُس، وَتھ ژٕ تہِ۔ تٔمۍ تہِ ترٛٲے پایہِ نازنیٖن کوٚت؟ پہر کھنٛڈ گوٚو، دستک گوٚو۔ أمۍ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، کُس تام چھُ دِوان آواز، اندر ترٛاوہون؟ نبی صٲبن فرمووُس، أمِس تہِ دِ جنتٕچ بشارت، پتہٕ ترٛاوُن اندر۔ أمۍ ییٚلہِ دروازٕ کھوٗل، اَتہِ حضرت عمر فاروق رضی اللہ تعالیٰ۔ عمر فاروق آے اندر، نبی صٲب فرمووُس، ترٛاو ژٕ تہِ کھور کُکُن۔ سمے یِم ترٛےٚ۔ پہر کھنٛڈ گوٚو، دستک گوٚو۔ أمۍ صحابہٕ صٲبن کوٚر عرض، یا رسول اللہ صٲب، کُس تام چھُ آواز دِوان؟ أکِس رِوایتَس منٛز چھُ، نبی صٲب اوس پنُن تہبند مُبارک کھولمُت ہیوٚر، سُہ ترٛووُکھ گۄڈٕ بۄن۔ فرمایس، یُس وۄنۍ اَتھٮ۪ن چھُنہ، أمِس دِ جنتٕچ بشارت، پتہٕ ترٛاوُن اندر۔ ییٚلہِ أمۍ دروازٕ ترٛوو، سُہ حضرت عثمانِ غنی رضی اللہ تعالیٰ۔ نبی صٲبن فرموو نہٕ تٔمِس کینٛہہ، ژٕ بیٚہہ کِہرِس منٛز۔ تٔمِس فرمووُکھ، ژٕ بیٚہہ کُکُن، تھوڑا یُکُن۔ نبی اکرم صلی اللہ علیہ وسلم سوال کران، یا رسول اللہ صٲب، یُتھُے ابو بکر آے، تۄہہِ وولوٕ نہٕ تہبند مُبارک بۄن؟ عمر فاروق آے، تۄہہِ وولوٕ نہٕ تہبند مُبارک بۄن کینٛہہ؟ عثمانِ غنیَس پٮ۪ٹھ وولوٕ۔ فرمووُکھ، عثمانِ غنیَس چھُ رۄب سٕنٛدۍ فرشتہٕ تہِ حیا کران، اَمی چھُسَس بہٕ محمد رسول اللہ تہِ حیا کران۔ علماء کرامو لیوٚکھ جواب اکھ، کِہرِس منٛز کٔمۍ کٔمۍ ترٛٲے پایہِ نازنیٖن؟ نبی صٲبو، ابا بکر صدیق، بیٚیہِ کٔمۍ؟ عمر فاروق۔ کِہرِس ہیوٚر پہن کُس بیوٗٹھ وۄنۍ؟ دپان، یہِ ہسا تھوٚو نبی صٲبن اعلان کٔرِتھ، مےٚ، ابو بکرس تہٕ عمر فاروقس، اسہِ بنہِ قبر اکٕے۔ ؤنِو، چھا تِم أکسٕے جایہِ دفن کِنہٕ نہٕ؟ روضہ رسولس منٛز صلی اللہ علیہ وسلم۔ أتھٕے چھُ برونٛٹھ پہن روضہ رسولس سۭتۍ جنت البقیع۔ ییٚلہِ جنت البقیعس دروازٕ یوت ترٛاوُن، گۄڈٕنیتھٕے چھُ قبرِ مُبارک عثمانِ۔ یہِ کۭژاہ شان چھُ صحابہٕ صٲبُن۔ بخاریس منٛز چھِ روایت، مسلمس منٛز چھِ روایت۔ مدینہ طیبہس منٛز چھُ اکھ پہاڑ، تتھ پہاڑس چھُ ناو احد۔ نبی صٲب فرمو اتھ احد پہاڑس متعلق، فرمو صحابہ، مےٚ چھُ ییٚمِس احد پہاڑس سۭتۍ محبت، أمِس چھُ مےٚ سۭتۍ محبت۔ تتھ چھُ نوٗر وسان، سُہ چھُ خوٗبصوٗرت پہاڑ۔ اَکہِ ساتہٕ نیوٗ نبی اکرم صلی اللہ علیہ وسلم تس پٮ۪ٹھ تشریف۔ سۭتۍ چھُکھ ابو بکر، عمر فاروق تہٕ عثمان غنی۔ صعد النبي صلى الله عليه وسلم فرجف۔ ییٚمہِ ساتہٕ نبی صٲب تتھ پٮ۪ٹھ کھٔتۍ، ابا بکر، عمر تہٕ عثمان، دپان احد پہاڑ گوٚو خۄش، وہ جھومنے لگا۔ کیٛاہ؟ نبی صٲبن کیٛاہ فرموس؟ نبی صٲبن فقال، اسكن احد، اسكن احد، احد پہاڑ، خاموش رہ، خاموش رہ، شور مہ تُل۔ أظنه ضربه برجليه فليس عليك۔ پتہٕ دیُتہس پایہِ نازنیٖن سۭتۍ ٹاس، فرمایس، پہاڑ، ژےٚ چھے پَے ژےٚ پٮ۪ٹھ کُس چھُ؟ الا نبی، ژےٚ پٮ۪ٹھ چھُ اکھ نبی، و صدیق، ژےٚ پٮ۪ٹھ چھُ اکھ صدیق، و شہیدان، بیٚیہِ چھِ ژےٚ پٮ۪ٹھ زٕ شہیٖد گژھن وٲلۍ، عمر فاروق، عثمان غنی۔ یہِ کٕمن چھُ فضیلت؟ ییٚتہِ چھُکھا صحابہٕ؟ وۄنۍ دٔپِو تُہۍ حافظ صٲب، روایت پٔرٕتھ ژےٚ، خیرکم من تعلم القرآن۔ تۄہہِ منٛز چھُ بہتر سُہ یُس قرآن پرِ تہٕ پرنایہِ۔ اتھ کُس روایت کرٕ؟ وۄنۍ دٔپِکھ ژٕ مےٚ کیٛازِ چھُ یِہوٚے حدیث؟ وٕچھ کیٛازِ۔ ییٚلہِ ژٕ یورٕ گٔژھِتھ کِتاب کھولکھ، کِتابہِ چھُ ناو المستدرک للحاکم علی الصحیحین، حدیث نمبر 4531۔ نبی صٲب فرموو عثمان غنیَس، عثمان، ژےٚ کَرنی شہیٖد۔ کیٛاہ کَرنی؟ مگر مُبارک چھُے، ییٚلہِ ژےٚ شہیٖد کَرنی نا، ژٕ آسکھ قرآن پران۔ ہاں، ہاں، کیٛاہ آسکھ پران؟ پتہٕ فرمووُس، ژٕ آسکھ پران سورہ بقرہ۔ پتہٕ فرمووُس، ژٕ آسکھ پران، ژےٚ چھے پَے کۄس آیت؟ فسيكفيكهم الله۔ امیُک معنی، ہمارے لیے اللہ ہی کافی ہے۔ وقتس ووت وقت، نبی صٲبس گوٚو انتقال، صدیق اکبر بنے خلیفہ، تِمن گوٚو انتقال، عمر فاروق بنے خلیفہ، تِمن کیٛاہ گوٚو؟ عثمان غنی بنے خلیفہ۔ بٲگیو کٔر گۄڈٕ بیعت، پتہٕ پھٕٹرٲوٕکھ بیعت، کیٛاہ بنے؟ بٲگی۔ بیعت یُس پھٕٹرایہِ سُہ کیٛاہ بنے؟ ییٚلہِ تِمو بیعت پھٕٹرٲو، پتہٕ بنے بٲگی۔ عثمان غنی تھوٚو تِمن 40 دۄہن تھوٚوُکھ مکانس منٛز قٲد، کٔرہس تریش بنٛد۔ 40 دۄہہِ سیٚدے تِم بدبخت اندر۔ عثمان غنیَس کوٚرُکھ تلوارِ ہُنٛد وار۔ ییٚمہِ ساتہٕ تِمو وار کوٚر، عثمان اوس قرآن پران اور سورہ بقرہ۔ عجیب معاملہٕ، سۄے آیت ٲسۍ پران، ییٚمِچ پیشن گویی ٲس کٔمۍ تھٲومٕژ کٔرِتھ؟ محمد رسول اللہ۔ فسيكفيكهم الله۔ قرآن کِس فضیلتس پٮ۪ٹھ ٲس آیت، تتھ کُس کران روایت؟ عثمان غنی۔ اور ییٚلہِ پانس گٔیس شہادت، سۄ کتھ پٮ۪ٹھ گٔیس؟ امہِ تل توٚر فکرِ، یُس انسان زندگی یِتھ کٲٹھۍ گُزاران چھُ نا، تٔمِس چھُ رۄب موت کِتھ کٲٹھۍ دِوان؟ عثمان غنی اوس رۄبس زیادٕ منگان قرآن، مےٚ کر قرآنٕچ تلاوت عطا۔ أمۍ آو عثمان غنیَس وننہٕ، ژےٚ کیٛاہ پسند؟ فرمووُکھ زٕ ترٛےٚ چیٖز، پتہٕ فرمووُکھ